آقا علیہ الصلوۃ والسلام کیٛاہ فرموو کہِ دۄہلہِ چھِ یۄس یہِ پیشنٕچ نماز، اَتھ چھِ رکعت زیادٕ۔ زیادٕ۔ خۄفتنس تہِ چھِ رکعت زیادٕ۔ کیونکہ اس لیے کہ اس وقت ہم نے کھانا زیادہ کھانا ہوتا ہے۔ پیشنس چھِ أسۍ کھٮ۪وان کھٮ۪ن کیٛاہ؟ زیادٕ۔ زیادٕ۔ راتس چھِ آسان فاقے، صُبحن ؤتھۍ فجرس پرے زٕ رکعت سُنت، زٕ رکعت کیٛاہ؟ فرض۔ اَمہِ ساتہٕ چھُنہٕ اَسہِ آسان بتہٕ کھیوٚمُت کینٛہہ۔ اللہ تعالیٰ ہن تھوٚو صحتُک خیال، اِنسان سٕنٛدِ صحتُک۔ دوٚپُن، اَمہِ ساتہٕ گوٚو نہٕ مشقت زیادٕ ترٛاوٕنۍ، اَمہِ ساتہٕ گٔے ہلکہٕ ژور رکعت۔ مگر ییٚلہِ پیشن چھُ، اَمہِ ساتہٕ کٔژ چھےٚ؟ کم سے کم 10۔ کم سے کم کٔژ چھےٚ؟ زیادٕ سے زیادٕ ییٖژ أسۍ پتہٕ نفل پرو، کم سے کم 10۔ اَمہِ ساتہٕ بڑووُکھ تعداد رکعتن ہُنٛد۔ کیوں؟ اس لیے بڑھایا تاکہ انسان جب کھانا کھائے، دو فائدے حاصل ہو۔ ایک یہ کہ انسان آسہِ بتہٕ کھٮ۪تھ، انسان آسہِ، یُتھُے یہِ نماز لاگہِ پرٕنۍ، یہِ لاگہِ ورزش کرٕنۍ، اَمہِ سۭتۍ پیٚیہِ نہٕ جسمس پٮ۪ٹھ زیادٕ دباو، خٲلی میادٕ آسہِ نہٕ کینٛہہ، میادٕ آسہِ بٔرِتھ۔ دوٚیِم چھُ یہِ کہِ ییٚلہِ اِنسان بَتہٕ کھیٚیہِ، اَمہِ پَتہٕ گژھِ یہِ معموٗلی لۄکٹٕے مۄکٹٕے ورزش، زیادٕ شدیٖد ورزش نہٕ کینٛہہ، سۄ چھِ خطرناک۔ اکثر چھِنہ أسۍ کُنہِ ساتہٕ کامہِ پٮ۪ٹھ آسان، کامہِ پٮ۪ٹھ ییٚمہِ ساتہٕ أسۍ آسان چھِ، أسۍ چھِ کھٮ۪وان بَتہٕ، یوکُن ووکُن، یوکُن چھِ أسۍ لاگان شدیٖد کٲم کَرٕنۍ، محنت مشقت واجیٚنۍ کٲم۔ تَتھ منٛز چھِ آسان مشقت کیٛاہ؟ زیادٕ۔ تَتھ گژھِ پرہیز، یوٗت چَلہِ تیوٗت گژھِ کَرُن، کینٛہہ ٹایم گژھِ پرہیز کَرُن، کیونکہ نبی پاکو فرموو صلی اللہ علیہ وسلم، یہِ چھُ اِنسان سٕنٛدِ خٲطرٕ بَڑٕ خطرناک۔ بڑٕ خطرناک چھُ یہِ۔ اگر اِنسان أتی مۄکلٲوٕن بَتہٕ کھٮ۪تھ، أتی لٲجِن سخت کٲم۔ تَوَے آیہِ تھاونہٕ نٮ۪ماز کہِ یہِ چھِ ہلکہٕ پھُلکہٕ ورزش، اَتھ منٛز چھَنہٕ زیادٕ محنت اور تعداد بڑھا دی گئی۔ عشاء نماز میں بھی تعداد بڑھائی گئی، عشاء منٛز تہِ آیہِ تعداد کیٛاہ؟ بڑاونہٕ۔ کیونکہ اَمہِ ساتہٕ تہِ چھُ اِنسان، اصلی طریٖقہٕ چھُ اسلٲمی طرز زندگی، شام مغرب ییٚلہِ پوٚرُکھ، مغرب نماز، اَمہِ پتہٕ گژھِ اِنسان تناول کرُن۔ اسلٲمی طرز زندگی چھِ یہِ۔ مگر أسۍ چھِ کھٮ۪وان، أسۍ کھٮ۪مو 10 بجے پتہٕ، 10 تام روزو أسۍ فالتوٗ بِہِتھ گرِ۔ فالتوٗ ییٚلہِ تَتھ آسہِ نہٕ کانٛہہ معنی مقصدا، اگر کٲم آسہِ تہٕ ٹھیٖک، بیٛاکھ گوٚو فالتوٗ بیٚہوان۔ ہاں، گپ شپا وپ شپا، ہُہ یہِ ٹی وی سیٹن اندر یَلہٕ، کِچنس منٛز کمرٕ لٲگِتھ، اَتھ چھُ مَزٕ تہِ یِوان۔ پتہٕ ییٚلہِ بیٖٹھۍ، أسۍ کھٮ۪وان 10 بجے بتہٕ، 10:15 شۄنٛگۍ۔ 10 بجے کھیوٚو بتہٕ، 10:15 شۄنٛگ۔ یہ اسلامی طرز زندگی نہیں ہے۔ اسلامی طرز زندگی چھِ، اسلام چھُ ونان نہیں، آپ جب مغرب کی نماز ہو جائے تو کوشش کرو اسی وقت کھاؤ، پھر نماز خفتن پڑھو، پتہٕ پٔرِو نماز عشاء اور پھر سو جاؤ۔ کیونکہ یہ اَمے ساتہٕ کھیوٚن، اَمے ساتہٕ شۄنٛگُن، فرموو، یہ آپ کے لیے بہت بہت خطرناک ہے۔ اور خاص طور پر دل کی بیماری کو دعوت دینا ہے۔ أتی بتہٕ کھیوٚن، أتی شۄنٛگُن چھُ دِلچَن بٮ۪مارٮ۪ن دِنۍ کیٛاہ؟ دعوت۔ اور نبی پاک صلی اللہ علیہ وسلم فرموو، حضور علیہ الصلوۃ والسلام فرموو، "کلوا واشربوا ولا تسرفوا انہ لا یحب المسرفین۔" فرموو، کھیٚیِو چیٚیِو، مگر اسراف مہٕ کٔرِو۔ کھیٚیِو چیٚیِو، مگر اسراف مہٕ کٔرِو کینٛہہ، ضایع مہٕ کٔرِو کینٛہہ، حد سے زیادہ مہٕ کھیٚیِو کینٛہہ۔ اور بہٕ کرٕ اختصاراً عرض، ٲخرس پٮ۪ٹھ نبی پاکو فرموو، اکھ گٔے یِم زٕ علاج، اکھ علاج کمہِ ذٔریعہٕ؟ انسان گژھِ شرارت کھالُن پانس، انسان گژھِ لُکن کرُن کیٛاہ؟ معاف۔ انسان گژھِ لُکن کرُن تاکہِ دِل روزِ خۄش، یِمو عملو سۭتۍ دِل گژھِ خۄش۔ اور بیٚیہِ گژھِ انسان تنگی منٛز تہِ خرٕچ کرُن تہٕ زیادتی منٛز تہِ خرٕچ کرُن۔ یِم چیٖز چھِ دِلس بچاوان دادیو نِش۔ بیٚیہِ نٮ۪ماز، نٮ۪مازِ ہٕنٛز پابندی۔ نٮ۪ماز تہٕ نٮ۪مازِ ہٕنٛز پابندی۔ ترٛیٚیِم چیٖز فرموو، کھیٚیِو چیٚیِو، مگر حد مہٕ بٔرِو کینٛہہ۔ نبی پاکو فرمووُکھ مومنن تہٕ کٲفرن، مومنہٕ سٕنٛدِس کھٮ۪نس تہٕ کٲفرٕ سٕنٛدِس کھٮ۪نس منٛز چھِ یہِ فرق۔ فرمووُکھ مومنہٕ سٕنٛدِس کھٮ۪نس تہٕ کٲفرٕ سٕنٛدِس، ان المؤمنین یأکل فی ماء واحد۔ بخاری شریفٕچ روایت، حدیث نمبر 812۔ نبی پاکو فرموو، ان المؤمنین یأکل فی ماء واحد الکافر۔ فرمووُکھ، مومن چھُ کھٮ۪وان أکسٕے آنتس منٛز۔ ییٚلہِ مومن لاگہِ بتہٕ کھیوٚن، غذا کھیوٚن، یہِ چھُ کھٮ۪وان أکسٕے آنتس منٛز۔ والکافر یأکل فی سبعة ماء۔ مگر ییٚلہِ کٲفر چھُ کھٮ۪وان، یہِ چھُ کھٮ۪وان ستن آنتن منٛز۔ فرق کٔژ آنت چھِ؟ شےٚ۔ آنتن ہُنٛد معنی فرموو نبی پاکو، فرمووُکھ مومن ییٚلہِ لاگان چھُ کھیوٚن، یہِ چھُ کھٮ۪وان اکھ حصہٕ، یہِ چھُ کران ترٛےٚ حصہٕ پننِس اتھ غذاہس۔ اکھ حصہٕ چھُ کھٮ۪وان یہِ غذا، اکھ حصہٕ ترٛیش، اکھ حصہٕ تھاوان خٲلی۔ مومن۔ کٲفر کیٛاہ چھُ کران؟ فرموو کٲفر چھُ کھٮ۪وان ستن آنتن منٛز، یعنی پورا پیٹ بھر کر کھاتا ہے۔ یہِ چھُ کھٮ۪وان کیٛاہ؟ یٔڈ بٔرِتھ۔ اور نبی پاکو فرموو، یُس یٔڈ بٔرِتھ غذا کھیٚیہِ، یہِ چھُ ساسہٕ واد بٮ۪مارٮ۪ن دِوان دعوت۔ اکھ گوٚو حرکت قلب ٲسۍتٕے، دِلٕکۍ امراض گٔے ٲسۍتٕے، یہِ چھُ ساسہٕ واد دادٮ۪ن کیٛاہ دِوان؟ دعوت۔ تُہۍ چھِوا سٲری میٲنۍ کتھ سمجھان؟ کیٛاہ کَرُن؟ زیادٕ کھیوٚن۔ أسۍ چھِ، ییٚلہِ أسۍ کھٮ۪مو نا، أسۍ چھِ تھاوان پوٗرٕ یٔڈ بٔرِتھ۔ أسۍ چھِنہٕ یٔڈ ہُنٛد کانٛہہ، میادُک کانٛہہ حِصہٕ تھاوان خٲلی۔ فرموو، یہِ چھُ خطرناک۔ یٔڈ بٔرِتھ کھیوٚن چھُ کیٛاہ؟ خطرناک۔ اِنسان دِوان زور کَمَن داوَن۔ اور بیٚیہِ چھُ ساروی کھۄتہٕ نبی پاکو کیٛاہ فرموو؟ فرموو، کافرانہ عمل۔ زیادٕ کھیوٚن چھُ کیٛاہ عمل؟ کٲفِر سٕنٛز عمل۔ کٲفِر چھُ کھٮ۪وان یٔڈ بٔرِتھ۔ یہِ چھُنہٕ تھاوان میادُک کٕہٕنۍ حِصہٕ خٲلی۔ ییٚلہِ کہِ زَن نبی پاکو فرموو، ییٚلہِ تُہۍ کھیوٚن لٲگِو، اَکھ حِصہٕ غذا، اَکھ حِصہٕ ترٛیش، اَکھ حِصہٕ کیٛاہ؟ ترٛیش۔ اور اَکھ حِصہٕ کیٛاہ تھٲیِو؟ خٲلی۔ فرموو، یہِ حِصہٕ خٲلی چھُ تھاوُن، اَتھ منٛز کیٛاہ چھُ؟ اَتھ حِصَس منٛز کیٛاہ چھُ بَرُن؟ ذِکرِ ذاتِ پاکِ حضرتِ۔ تی کیٛاہ وَنان مےٚ، شیخ العالمن کیٛاہ کرٛیک دِژے برونٛٹھٕے، 70 ؤری برونٛٹھ۔ ألا بذكر الله تطمئن القلوب۔ رب فرماوان، خداے سُنٛد ذِکر کٔرِتھ چھُ دِلن یِوان کیٛاہ؟ قرار، سکوٗن۔ اور شیخ العالمن کیٛاہ ووٚن؟ دِل چھی کاردے حکیمو تھاوُن ذِکرِ ہُنٛد پوندیس لَسیو تَوَے۔ تَوَے چھُ فرموو نبی پاکو، فرموو، یِم بس ٲخری کَتھ، غذٲیی اجناس یِم چھِ ترٛٮ۪ن چیٖزن ہُنٛد فرموو، مچھلی کو زیادہ کھایا کرو۔ حضوٗرن فرموو، گاڈ ٲسۍزیو کھٮ۪وان۔ کیٛاہ ٲسۍزیو کھٮ۪وان زیادٕ؟ گاڈ ٲسۍزیو زیادٕ کھٮ۪وان۔ یہِ چھُ تقویت دِوان اِنسانَس، بیٚیہِ چھِ یہِ دِلچَن امراضن منٛز مدد دِوان گاڈ۔ گوٚو اکھ چیٖز فرموو نبی پاکو۔ دوٚیِم فرموو، پرندوں کی شکار کرتے ہوئے ان کے گوشت کو کھانا بھی اچھا ہے انسان کے صحت کے لیے۔ پرندٕ، جانور، وُڈن وٲلۍ جانور، اگر یِہُنٛد شکار کٔرِو، اتھ منٛز چھُ تُہنٛدِ خٲطرٕ کیٛاہ؟ میرے پاس لسٹ ہے، اب اس وقت وقت مۄکلیو، مےٚ اوس اوٚنمُت پوٗرٕ لسٹ بنٲیِتھ کہِ ستھ غذا چھِ تِم، یِم نبی پاکو تجویز کوٚر اَسہِ، یِم کھیٚیِو، ستھ غذا۔ تَتھ منٛز چھُ نمبر 1 گاڈ کھیٚیِو، کثرت سان کھیٚیِو گاڈ۔ دوٚیِم فرمووُکھ پرندٕ، یِم آسمٲنی وُڈن وٲلۍ جانور۔ ترٛیٚیِم فرمووُکھ یۄس یہِ گاو چھِ، گاو۔ گاو مُتعلق فرمووُکھ، أمۍ سٕنٛدِس دۄدَس منٛز شفا۔ میرے پاس حدیث کے الفاظ بھی تھے، مگر وقت کی کمی کی باعث ہٮ۪کہٕ نہٕ بہٕ وۄنۍ تِم الفاظ پٔرِتھ۔ فرموو، گٲو ہٕنٛدِس دۄدَس منٛز چھُ شفا۔ ؤنِو، گٲو ہٕنٛدِس دۄدَس منٛز چھُ شفا۔ أمۍ سٕنٛدِ تھَنہِ منٛز چھُ امراضِ میادٕ یِم آسان، میادٕکۍ امراض، میادٕکۍ دٲدۍ، تِمن منٛز چھُ اتھ منٛز، أمۍ سٕنٛدِ تھَنہِ منٛز شفا۔ أمۍ سٕنٛدِ تھَنہِ منٛز چھُ میادٕ کٮ۪ن دادٮ۪ن کیٛاہ؟ شفا۔ اور فرموو، مگر أمۍ سُنٛد ماز ٲسۍزیو نہٕ کھٮ۪وان زیادٕ، اگرچہِ حرام چھُنہٕ کینٛہہ، گٲو ماز چھُنہٕ حرام، مگر کھٮ۪وان ٲسۍزیو نہٕ کینٛہہ۔ کیٛازِ فرموو حضور علیہ السلام، فرموو، یُس یہِ ویوٚٹھ ماز چھُ، اتھ منٛز چھُ آسان جراثیم زیادٕ، بجایہِ لۄکٹہِ مازٕ۔ اور یِم گٲو منٛز چھُ یہِ جراثیم زیادٕ لبنہٕ یِوان۔ نبی پاک فرموو، یہِ جراثیم ییٚلہِ اِنسان کھٮ۪وان چھُ نا ویوٚٹھ ماز، یہِ چھُ سرٛوٚکھ وۄزُل آسان، اتھ سۭتۍ چھِ جراثیم آسان، یِم چھِ گژھان میادس منٛز اور یِم چھِ میادٕ کٮ۪ن امراضن ہٕنٛدۍ بٲعث بنان۔ لہذا حالانکہ حرام کوٚر نہٕ یہِ اسلامن، حرام چھُنہٕ یہِ کینٛہہ، یہِ چھُ حلال، مگر فرموو کثرت سان گژھِ نہٕ یہِ کھیوٚن، کثرت سان گژھِ نہٕ کھیوٚن کینٛہہ، اتھ گژھِ کرُن احتیاط، گژھِ احتیاط منٛز کھیوٚن۔ اور دوٚیِم فرمووُکھ، یُس یہِ لۄکُٹ ماز چھُ، لۄکُٹ ماز تہِ چھُ کھیوٚن، یہِ تہِ چھُ حلال، مگر اتھ منٛز فرموو نبی پاکو کوٚر تجویز لۄکٹِس مازس منٛز گردن ہُنٛد ماز۔ حضور ییٚلہِ لۄکُٹ ماز ٲسۍ کُنہِ ساتہٕ، تَتہِ اوس نہٕ گۄڈٕ ہفتہٕ وادن چوٗلہٕ آسان تیار کینٛہہ، وۄنۍ ییٚلہِ تِم یژھان ٲسۍ کھیوٚن، تِم ٲسۍ گردن ہُنٛد ماز پسنٛد کران۔ گردن ہُنٛد ماز، لۄکٹِس جانورس۔ کیٛازِ فرمٲیِن، اتھ منٛز چھَنہٕ چربی، چرب دار ماز چھُ اِنسانس واتناوان نۄقصان۔ حضورو فرموو، اتھ گردنہِ منٛز چھَنہٕ چربی آسان کینٛہہ، لہذا گژھِ یہِ پسنٛد کرُن یہِ ماز کھیوٚن۔ اور امواتِ قلب یُس چھُ، دِل، ہارٹ اٹیک یا حرکاتِ قلب، اس میں فائدہ دیتا ہے اگر گردن ہُنٛد ماز کھٮ۪مو۔ اور بیٚیہِ فرموو، لہسن یُس ونان چھِ، رۄہن، اتھ ووٚن قرآنن وبصلها۔ کیٛاہ ووٚنُن؟ وبصلها۔ قرآنن ووٚن اتھ وفومها، وفومها۔ لہسنس آو وننہٕ سورہ بقرہ۔ سورہ بقرہس منٛز چھُ یہِ آیت نمبر 21 منٛز، وفومها، اور اس کا لہسن، تٔمۍ سُنٛد رۄہن۔ یہِ چھُ قرآنی آیات، تٔمۍ سُنٛد رۄہن۔ فرمووُکھ، امیُک استعمال ٲسۍزیو کران، یہِ چھُ حرکتِ قلب نِش بچنہٕ نِش بہتریٖن غذا۔ دوٚیِم فرمووُکھ، وبصلها، بصل چھِ ونان گنڈٕ، گنڈٕ۔ اس کا پیاز، تٔمۍ سٕنٛز گنڈ۔ یہِ چھُ اورے آمُت قرآنی، یہِ ہسا یہِ تجویز علاج، قرآنی سیُن، قرآنی پکوان، قرآنی علاج۔ کہِ امہِ گنڈِ ہُنٛد گژھِ اِنسان زیادٕ استعمال، گنڈ گژھِ اکثر کھیٚنۍ، یہِ گژھِ نِکراوٕنۍ، نِکرٲوِتھ گژھِ کھیٚنۍ۔ طب نبیَس منٛز اگر تۄہہِ آسہِ گرن منٛز موجود طب نبی، سُہ ہسا اس میں آپ دیکھنا۔ حضور علیہ السلام چھِ یِتھ پٲٹھۍ نِکرٲومٕژ، مرژٕوانٛگُن وژٕوانٛگُن رٲوِتھ کینٛہہ، خالی مرچ کے بغیر کھائی ہے حضور علیہ السلام۔ مرچ کے بغیر کھانا پسند کی۔ اور فرمووُکھ، یہِ چھُ ہارٹ اٹیکس نِش بچنہٕ نِش 100 فیصد انسانس فٲیدٕ دِوان۔ اور بیٛاکھ چیٖز فرمووُکھ، یتھ ونان چھِ، وحدائق وأعنابا، دچھ، انگور، جنتی میوٕ، جنتی میوٕ۔ حضور فرموو، اس کی بھی کثرت سے استعمال کرو۔ دچھُک تہِ گژھِ انسان کثرت سان استعمال کرُن۔ والتین والزیتون، انجیرُک استعمال گژھِ کرُن اور زیتونُک استعمال گژھِ کرُن۔ فرموو، یِم سٲری یِم غذا ؤنۍ نبی پاکو، یِم اجناس ؤنِکھ، یِم چھِ انسانس ہارٹ اٹیک نِش بچاوان۔ الا اگر امہِ پتہٕ آسہِ، سُہ آسہِ مرضی ذاتِ پاک حضرت۔ یہِ چھُ علاج، ییٚلہِ حضورو یِم علاج دِتۍ، امیُک مطلب گوٚو نا اتھ منٛز آسہِ فٲیدٕ۔ اللہ تعالیٰ تھٲوِنو تۄہہِ شفایاب، اَسہِ تہِ تھٲوِن شفایاب۔ اَسہِ چھِ بٮ۪مار واریاہ، مےٚ تہِ چھُ گرس منٛز گرِکۍ بٮ۪مار، یِتھَے پٲٹھۍ چھِ۔